دوٚپُن، اتھ نارس منٛز چھِ یِمے گۄناہ گار انسان یِوان زالنہٕ، یِمو سۭتۍ یہِ نارِ جہنم چھُ یِوان بھڑکاونہٕ، یِمو سۭتۍ یہِ نارِ جہنم چھُ یِوان تیز کرنہٕ۔ اے میانہِ خدایہِ، بیٚیہِ کیٛاہ؟ دوٚپُن، بیٚیہِ چھِ یِمن نارِ جہنمس منٛز یِم کنہِ یِوان زالنہٕ، یِمو سۭتۍ یہِ تژر چھُ دِوان اللہ۔ اے میانیو جوانو، مےٚ ؤنۍتو اللہ، ییٚتہِ ییٚلہِ انسان گجہِ چھُ زیُن زالان، حمام گجہِ، ییٚلہِ زیُن زالان زالان گژھان، منٛزٕ چھُ تیوٗت زیُن زالان، یہِ حمام چھُ توٚت بنان۔ اللہ، اتھ پٮ۪ٹھ چھُنہٕ بِہُن بنان کینٛہہ، برداشی چھُنہٕ کانٛہہ کران کنہِ پٮ۪ٹھ تژر اکھ کھۄر تھاونس۔ اے وقتہٕ کہِ میانہِ جوانا، ژٕ کیازِ نہٕ بیٚہوان یتھ حمامس پٮ۪ٹھ؟ دوٚپُن، یہِ ہسا تیز گرمیومُت، یہِ ہسا چھُ واریاہ گرم گوٚمُت۔ دوٚپمَس، یہِ گوٚو واریاہ گرم، یہِ چھُ تمہِ نارٕ سۭتۍ گرم یِوان کرنہٕ، یُس رحمت کیو دٔریاوو سۭتۍ چھلنہٕ چھُ آمُت۔ مگر یِم کنہِ پروردگار زالہِ تمہِ نارٕ، یُس نار نہٕ رحمت کیو آبو سۭتۍ چھلنہٕ چھُ آمُت۔ اللہ، مےٚ ونتا، تمہِ کنہِ ہٕنٛز کیٛاہ مثالا؟ تمہِ کنہِ ہٕنٛز کۭژاہ تپِش آسہِ؟ ہتا میانہِ جوان، وُنہِ تہِ چھُے نا یاد ٲخرت پٮ۪وان؟ وُنہِ تہِ چھے نا قبر یاد پٮ۪وان؟ وُنہِ تہِ چھُے نا سُہ تنہٲیی ہُنٛد گرٕ یاد پٮ۪وان؟ ٲخٕر کۭتِس کالس روزکھ یتھ دُنیاہس منٛز رنٛگہِ رٔلیا مناوان؟ کۭتِس کالس روزکھ یتھ دُنیاہس منٛز عیٲشی کران؟ اے میانہِ جوانا، کر محبت جناب محمد رسول اللہ، رٹ دامن کائنات کِس پیغمبر علیہ السلام سُنٛد۔ علمدارا چھُے ونان، ہارِندو ہٕنٛدٮ۪ن ہٕنٛز کامہِ تراوتو، تراوتو دُباوتو حق سٕنٛز وتھ۔ یہِ حضرت محمد متا مشراوتو اسانہِ نارس۔ تِمن روزِ کتھ۔ دوٚپُن، چٲنۍ تہٕ میٲنۍ چھِ ہِشی کتھا، چون تہٕ میون چھِ ہِشی کتھا، مگر کتھا روزِ جناب محمد۔ اے وقت کہِ میانہِ عزیز، مگر ییٚلہِ یِہوٚے آفتاب آسہِ قیامت کہِ دۄہ کتہِ؟ کلن، رٔٹِو جواب، بہٕ کرٕ رخصت۔ کلن نزدیک، فرمو نبی پاک علیہ الصلوۃ والسلام، حتى يبلغ العرق نصف الأذن، یوٚتام انسانن عرق ییٚمہِ آیہِ، فرماوان یِہِنٛدِ نصف کن گژھن عرقس تل۔ مگر یہِ عرق کمہِ آیہِ آسہِ؟ یہِ عرق آسہِ گرٛٮ۪کہٕ وُن عرق، یہِ عرق آسہِ گرٛٮ۪کہٕ کران کران عرق۔ اللہ، یہِ عرق آسہِ بڑٕ خطرناک یہِ عرق۔ اللہ، میرے نبی نے فرمایا، وۄنۍ گٔے آفتابٕچ کتھا، لیکن زمین تہِ آسہِ ترٛاموٗ بنہٕ تل کنہِ۔ اللہ، ہیٚرِ تہِ گرم، بۄنہٕ تہِ گرم، جائے گا کہاں یہ گنہگار بندہ؟ جائے گا کہاں یہ بے حیائی کرنے والا؟ پکارے گا کس کو یہ گنہگار قیامت کے دن؟ مرنہٕ برونٛٹھٕے آس امہِ قبرِ ہُنٛد کران سنس۔ لیکن ییٚلہِ نہٕ ژےٚ یادٕے تھوٚوتھن کانٛہہ، نہ خدا، نہ رسول خدا صلی اللہ علیہ وسلم، اولیاءن ہٕنٛز چھنہٕ کتھے۔ اولیاءن ہٕنٛز چھنہٕ کتھے۔ اتقاہن ہٕنٛز چھنہٕ کتھے۔ مجتہدینن ہٕنٛز چھنہٕ کتھے۔ ییٚلہِ نہٕ یِم یاد روٗزۍ تہٕ مول موج چھنہٕ۔ اگر ژےٚ حضور یاد آسی، نماز تراوکھا؟ قطعاً، قطعاً۔ اگر ژےٚ حضور یاد آسی، اپُز ونہٕ ہاکھا؟ اگر ژےٚ حضور یاد آسی، بے حیٲیی وٕچھاکھا؟ نہ، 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 نہ۔ شراب چیہاکھا؟ غلط کرہاکھا؟ دوٚپُن، نہ، نہ۔ فرماوان حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، بہٕ ہسا گوس اکہِ دۄہ جناب نبی پاکس نِش۔ بہٕ گوس اکہِ دۄہ۔ عن انس قال رضی اللہ تعالیٰ عنہ، سألت، مےٚ کوٚر سوال۔ مےٚ کوٚر سوال۔ عن النبی صلی اللہ علیہ وسلم۔ سوال کیٛاہ کوٚرمَس؟ ان یشفع لی یوم القیامہ۔ اے نبی علیہ الصلوۃ والسلام، کیٛاہ قیامت کہِ دۄہ کریا کانٛہہ شفاعت؟ سوال کیٛاہ چھُس کران؟ قیامت کہِ دۄہ کریا کانٛہہ شفاعت؟ حضور علیہ الصلوۃ والسلام ووٚتھ زور واپس، فقال انا فاعل۔ اے انس رضی اللہ عنہ، بٕے آسہٕ شفاعت کرن وول۔ انا فاعل، کرنے والا۔ نبی دپان، بٕے آسہٕ قیامت کہِ دۄہ یُس کیٛاہ کرِ؟ شفاعت کرِ گناہ گار اُمتین۔ اللہ اکبر۔ فرمان انس رضی اللہ تعالیٰ عنہ، ییٚلہِ مےٚ بوٗز حضورو فرمو، بٕے آسہٕ قیامت کہِ دۄہ کیٛاہ کران؟ شفاعت۔ اتہِ ووتُس انس، قال قلت یا رسول اللہ صلی اللہ علیہ وسلم، فأين أطلبك؟ اے نبی، اگر بہٕ تتہِ ژھانڈتھ تہٕ لبتھ کتہِ؟ اگر بہٕ ژھانڈتھ لبتھ کتہِ، اتہِ کتہِ یِیہم یا رسول اللہ صلی اللہ علیہ وسلم؟ حضور وۄتھِ واپس، قال اطلبني أول ما تطلبني على الصراط۔ اے انس رضی اللہ تعالیٰ عنہ، اگر یہِ نبی قیامت کہِ دۄہ ژھانڈان، گۄڈٕنِچ جاے آسی قیامت کہِ دۄہ، سۄ آسی پُل صراط، ییٚتٮ۪تھ بِہِتھ آسی محمد رسول اللہ۔ کۄس جاے؟ یہ میں نہیں کہتا، یہ انس رضی اللہ عنہ دپان، یہِ ہسا فرمو جناب محمد۔ دوٚپنَس، بہٕ اگر ژھانٛڈَتھ تہٕ لَبَتھ کَتہِ؟ دوٚپنَس، گۄڈٕنِچ جاے پُل صراطٕچ۔ اَتہِ ووتُس واپس، اے نبی اللہ، اَتہِ کیٛاہ ٲسِو تُہۍ کران اَتھ پُل صراطَس پٮ۪ٹھ؟ دوٚپنَس، پننہِ موٗجوٗب نہٕ کینٛہہ۔ پننہِ تیٚلہِ؟ دوٚپُن، ییٚلہِ گۄناہ گار اُمتی اَننہٕ اللہ، یِمن ما لگہِ گرٛاے؟ بۄنہٕ آسہِ نارِ جہنمُک نار دزان، یتھ نارِ جہنمس ووٚن قرآنن، وقودها الناس والحجارة۔ دوٚپُن، اتھ نارس منٛز چھِ یِمے گۄناہ گار انسان یِوان زالنہٕ، یِمو سۭتۍ نارِ جہنم چھُ یِوان بھڑکاونہٕ، یِمو سۭتۍ نارِ جہنم چھُ یِوان تیز کرنہٕ۔ اے میانہِ خدایہِ، بیٚیہِ کیٛاہ؟ دوٚپُن، بیٚیہِ چھِ یِمن نارِ جہنمس منٛز یِم کنہِ یِوان زالنہٕ، یِمو سۭتۍ یہِ تژر چھُ دِوان اللہ۔ اے میانیو جوانو، مےٚ ؤنۍتو اللہ، ییٚتہِ ییٚلہِ انسان گجہِ چھُ زیُن زالان، حمام گجہِ، ییٚلہِ زیُن زالان زالان گژھان، منٛزٕ چھُ تیوٗت زیُن زالان، یہِ حمام چھُ توٚت بنان۔ اللہ، اتھ پٮ۪ٹھ چھُنہٕ بِہُن بنان کینٛہہ، برداشی چھُنہٕ کانٛہہ کران کنہِ پٮ۪ٹھ تژر اکھ کھۄر تھاونس۔ مےٚ دوٚپ، اے وقتہٕ کہِ میانہِ جوانا، ژٕ کیازِ نہٕ بیٚہوان یتھ حمامس پٮ۪ٹھ؟ دوٚپُن، یہِ ہسا تیز گرمیومُت، یہِ ہسا چھُ واریاہ گرم گوٚمُت۔ مےٚ دوٚپمَس، یہِ گوٚو واریاہ گرم، یہِ چھُ تمہِ نارٕ سۭتۍ گرم یِوان کرنہٕ، یُس رحمت کیو دٔریاوو سۭتۍ چھلنہٕ چھُ آمُت۔ مگر یِم کنہِ پروردگار زالہِ تمہِ نارٕ، یُس نار نہٕ رحمت کیو آبو سۭتۍ چھلنہٕ چھُ آمُت۔ اللہ، مےٚ ونتا، تمہِ کنہِ ہٕنٛز کیٛاہ مثالا؟ تمہِ کنہِ ہٕنٛز کۭژاہ تپِش آسہِ؟ حضورو فرمو، بہٕ آسہٕ پُل صراطس پٮ۪ٹھ، أتی آسہٕ کھڑا۔ اے نبی، اتہِ کیٛاہ ٲسِو کران؟ دوٚپُن، خبر کانٛہہ گۄناہ گار ما ترٮ۪م اللہ، گرٛاے ما لگٮ۪س، گرٛاے ما لگٮ۪س، گرٛاے ما لگٮ۪س۔ بہٕ کرٕ دستِ مبارکس تھپھ، بہٕ کرس اتھس تھپھ، بہٕ دپس، او مےٚ مٔشراون والیا، او میانٮ۪ن فرمانن نِش ژلن والیا۔ بہٕ اوسے نا دپان مت مٔشراو ژٕ مےٚ، مگر ژےٚ مٔشرووتھس، بہٕ ما مٔشراوتھ؟ مےٚ چھُکھ تمہِ ساتن تہِ یاد روٗدمُت ییٚلہِ بہٕ تھنہٕ پیوس، مےٚ روٗدُکھ تمہِ ساتن تہِ یاد ییٚلہِ بہٕ قبرِ اندر ترٛووُس، مےٚ روٗدُکھ تمہِ ساتن تہِ یاد ییٚلہِ پروردگارن بیٚیہِ دُبارٕ زِندٕ کٔرۍ اللہ۔ اللہ تعالیٰ دَپٮ۪س نبی پاکس قیامت کہِ دۄہ، اے نبی، تُلان کیازِ چھُکھ نہٕ پنُن سرِ مبارک تھوٚد؟ اللہ تعالیٰ سُنٛد نبی ونٮ۪س، میانہِ رۄبا، بہٕ تُلے تھوٚد، مگر مےٚ کر وعدٕ، میٲنۍ سٲرٕے اُمت گٔژھ جنتس گژھٕنۍ۔ اللہ، چٲنۍ تہٕ میٲنۍ فِکر چھِ محمد رسول اللہ۔ وقتہٕ کہِ جان سٕنٛز فِکر چھِ رسول خدایس، مگر أمِس نا فجرٕے کُنہِ اَتھِ یِوان، أمِس نا ظہرٕے کُنہِ اَتھِ یِوان، أمِس نا مغربٕے کُنہِ اَتھِ یِوان۔ اے وقتہٕ کیو میانیو جوانو، حضورو فرمو، قرۃ العین فی الصلاۃ۔ دوٚپنَے، نماز پرنہٕ سۭتۍ چھِ میانٮ۪ن چشمانہِ مبارکن ٹھنڈک واتان، آرام واتان۔ اے وقتہٕ کہِ میانہِ بایہِ، تلا مۄکلے 30 ؤری، 50 ؤری مۄکلے، وۄنۍ آسن کم از کم 20 ؤری، 10 ؤری۔ ہتا میانہِ جوان، وُنہِ تہِ چھُے نا یاد ٲخرت پٮ۪وان؟ وُنہِ تہِ چھے نا قبر یاد پٮ۪وان؟ وُنہِ تہِ چھُے نا سُہ تنہٲیی ہُنٛد گرٕ یاد پٮ۪وان؟ ٲخٕر کۭتِس کالس روزکھ یتھ دُنیاہس منٛز رنگ رلیا مناوان؟ کۭتِس کالس روزکھ یتھ دُنیاہس منٛز عیاشی کران؟ اے میانہِ جوانا، کر محبت جناب محمد رسول اللہ، رٹ دامن کائنات کِس پیغمبر علیہ السلام سُنٛد۔ علمدارا چھُے ونان، ہارِندو ہٕنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو تہٕ باوتو حق سٕنٛز وتھ۔ یہِ حضرت محمد متا مشراوتو، اسہِ انہِ نارس۔ تِمن روزِ کتھ، دوٚپُن، چٲنۍ تہٕ میٲنۍ چھِ ہِشی کتھا، چون تہٕ میون چھِ ہِشی کتھا، مگر کتھا روزِ جناب محمد۔ اے وقتہٕ کہِ میانہِ عزیز، حضور فرمو، خبر میانیو منٛز ما آسہِ اوٚت کانٛہہ، اُمت منٛز ما آسہِ اوٚت کانٛہہ، یہِ ترِ پُل صراطس، گراے ما لگٮ۪س، بہٕ دِمس تھپھ، بہٕ بچاون۔ اللہ، یہِ دی حالت، مولا، یہ کون ہے؟ اتہِ اورٕ گژھٮ۪س آواز، دٔپِس، بٕے حض چھُسے محمد رسول اللہ۔ گرے گژھن پُل صراطس۔ دپان انس رضی اللہ تعالیٰ عنہ، فإن لم ألقك على الصراط، اے نبی علیہ الصلوۃ والسلام، اگر بہٕ پُل صراطس پٮ۪ٹھ ووتُس، ألقك، مےٚ زن گوٚو نہٕ تتہِ ژےٚ سۭتۍ ملاقات، مےٚ زن سمکھیوٕ نہٕ تُہۍ پُل صراطس پٮ۪ٹھ، یا رسول اللہ، تیٚلہِ کوٚت گژھٕ بہٕ؟ دوٚپنس، قال فاطلبني عند الميزان۔ اے میانہِ یارٕ، تیٚلہِ آسی یہِ نبی میزانس پٮ۪ٹھ ضروٗر۔ کتہِ؟ گٔے پُل صراطس پٮ۪ٹھ، گٔے اتہِ نیران تہٕ میزانس پٮ۪ٹھ، گٔے اتہِ نیران تہٕ حوض کوثرس پٮ۪ٹھ۔ اے نبی، ژٕ کیٛاہ اورٕ یورٕ کران قیامت کہِ دۄہ؟ دوٚپُن، بہٕ آسکھ پنٕنۍ اُمتی ژھانڈان۔ بہٕ آسکھ پنٕنۍ اُمتی ژھانڈان۔ مگر أمِس اُمتیَس ما روٗد گۄناہ کرنہٕ برونٛٹھ نبی یاد؟ أمِس اُمتیَس ما روٗد شراب بوتل رٹنہٕ برونٛٹھ یہِ نبی یاد؟ أمِس اُمتیَس ما روٗد حضور علیہ الصلوۃ والسلام دُنیاہَس منٛز یاد؟ اے اُمتیو، نبی سٕنٛدِ اُمتیو، ؤلِو کٔرِو از عہد پیمان۔ دَپُو، اے نبی، اے خداے، وُنیُک تام یِم گۄناہ گٔے تہٕ تِم گٔے، وۄنۍ چھُکھ ژٕے بخشن ہار، وۄنۍ کرو نہٕ آیندٕ أسۍ دُبارٕ گۄناہ کینٛہہ، دُبارٕ کرو نہٕ بے حیٲیی، دُبارٕ کرو نہٕ بد کردٲری، دُبارٕ کرو نہٕ بے راہ روی۔ اے میانہِ خدایہِ، أسۍ چھِ وعدٕ کران ییٚتھۍ محفلہِ منٛز، توبہ کرتے ہیں خدایا، آج کے بعد گناہ۔ سُہ کیٛازِ آسہِ نہٕ لۄکٹہِ کھۄتہٕ لۄکُٹ گۄناہ؟ یہِ تہِ کرو نہٕ کینٛہہ۔ اَپُز تہِ وَنو نہٕ، بُرٕ کلام تہِ بوزو نہٕ، فحش کلام تہِ کرو نہٕ کینٛہہ۔ از کرو ییٚتی یِمن کتھن توبہٕ۔ از کرو ییٚتی استغفار۔ دپوس، خدایا، زٲنِتھ مٲنِتھ چھِ نماز پیٚمٕژ، لیکن أزکہِ بعد ترٛاوو نہٕ کینٛہہ۔ رب دپان، ییٚلہِ کانٛہہ میون بندٕ توبہٕ چھُ کران، ییٚلہِ کانٛہہ میون بندٕ توبہٕ چھُ کران، دوٚپُن، اگر خبر کۭتیاہ گۄناہ تہِ آسنس سمندر کِس پٔژھِس برابر، ییٚلہِ دِل پھٕٹِتھ توبہٕ کرِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز، رب دپان، بہٕ چھُسن یہِ تیُتھُے بناوان یُتھ یہِ پننہِ ماجہِ زامُت چھُ آسان۔ یُتھ یہِ پننہِ ماجہِ زامُت چھُ آسان۔ أسۍ حض چھِ اُمتی جناب حضرت رسول کریم۔ حضرت انس رضی اللہ عنہ ووٚتھُس، میانہِ نبی، اگر نہٕ بہٕ پُل صراطس پٮ۪ٹھ تۄہہِ سۭتۍ ملاقات گوٚو، بہٕ کتہِ ژھانڈٕ؟ دوٚپمس، علی المیزان، تیٚلہِ آسے بہٕ کتہِ؟ اتہِ کیٛاہ ٲسِو کران؟ دوٚپُن، اتہِ ما آسن گۄناہ گار اُمتین ہٕنٛدۍ نامۂ اعمال یِوان؟ ژٕ کیٛاہ کرکھ یا رسول اللہ؟ دوٚپُن، بہٕ ترٛاوس یپٲرۍ کاغذ پرچی ثوابن ہٕنٛدِس پوترِس منٛز، یہِ گژھٮ۪س وزنی۔ یہِ دَپہِ، خدایا، مےٚ وٕنۍ آرڈر درٛاو، ژٕ چھُکھ جہنمی، وۄنۍ کیٛازِ درٛاو مےٚ آرڈر، یہِ نیوٗن جنتس؟ اورٕ گژھٮ۪س آواز، یہِ دَپٮ۪س، ہے گۄناہ گار بندا، سفٲرِش ہا کٔرنَے محمد رسول اللہ۔ اے نبی، یہِ کیٛاہ؟ حضور فرمایہِ، دَپٮ۪س، یہِ چھُ سُے درود یُس ژےٚ دُنیاہَس منٛز اَکہِ لَٹہِ مےٚ پٮ۪ٹھ پَریتھ، مےٚ تھوٚومَے بچٲوِتھ۔ مےٚ تھوٚومَے۔ یہِ چھے درودن ہٕنٛز پرچی، یُس وۄنۍ دۄہے دۄہے درود پرِ جناب محمد رسول اللہ۔ یہِ کوٗتاہ قریب گژھِ پایہِ بٔڑِس پیغمبرس، یہِ کوٗتاہ نزدیٖک گژھِ جناب حضرت رسول اللہ صلی اللہ علیہ وسلم۔ قال، دوٚپنَس، اورٕ ووتُس واپس حضرت انس، فإن لم ألقك، اے نبی، اگر نہٕ مےٚ وۄنۍ اتہِ تۄہہِ سۭتۍ ملاقات گوٚو کتہِ؟ میزانس پٮ۪ٹھ۔ دوٚپنَس، تیٚلہِ کتہِ حض لبن؟ قال، فاطلبني عند الحوض۔ دوٚپنَس، اے میانہِ یار، تیٚلہِ میلی یہِ نبی ژےٚ ضروٗر حوض کوثرس۔ کتہِ؟ نہ وٕنۍ آفتاب آسہِ کلن نزدیٖک، زٔمیٖن آسہِ ترٛاموٗ، سٲری آسن کران النفسی النفسی۔ حضور آسہِ حوض کوثرس پٮ۪ٹھ پننٮ۪ن اُمتین کیٛاہ بٲگراوان؟ ییٚمہِ دۄہ نہٕ تریشی، ییٚمہِ دۄہ سٲری آسن خۄشک گٔمٕتۍ، ییٚمہِ دۄہ سٲری آسن پریشان حال، امہِ دۄہ کرِ نبی پاک علیہ السلام پننٮ۪ن اُمتین آلو، اے میانیو گنہگار اُمتیو، ؤلِو، آزا کٔرِو سفٲرِش جناب محمد رسول اللہ۔ فرمووُکھ، فإني لا أخطئ هذه الثلاثة۔ فرمونس، اے انس رضی اللہ عنہ، یِمے چھے تِم ترٛےٚ جایہِ یِمن پٮ۪ٹھ ژےٚ قیامت کہِ دۄہ مِلی جناب محمد رسول اللہ۔ یِمو ترٛیٚیو جایو بغٲر آسے نہٕ بہٕ کُنی جایہِ۔ وۄنۍ کوٗتاہ شفیق چھُ محمد رسول اللہ، وۄنۍ کوٗتاہ کریم چھُ جناب نبی لولاک علیہ الصلوۃ۔ اس لیے چھُ ایمان محبت کٔمِس سۭتۍ؟ ایمان چھُ محبت، یہِ تھٲیزیو یاد۔ اگر اتھ محبتس منٛز گٔیوٕ کمی، سُہ گوٚو یہِ، سُہ کرِ نہٕ تتہِ پانہٕ کینٛہہ تہٕ اسہِ کیٛاہ کرِ؟ العیاذ باللہ چھُنہ، تِم تہِ چھِ افراد، یِم ژےٚ نیٚبرٕ کنہِ ہٮ۪کہٕ نہٕ یہِ تہِ ؤنِتھ، تَس سُہ کرِ نہٕ پانس کینٛہہ تہٕ اسہِ کیٛاہ کرِ؟ سُہ کرِ نہٕ فاطمہ الزہرا رضی اللہ عنہَس کینٛہہ تہٕ اسہِ کیٛاہ کرِ؟ یہِ چھُ غلط کنسپٹ ترٛاونہٕ یِوان، تاکہِ أمِس گژھِ حضوٗرن ہُنٛد محبت۔ یہِ چھُنہٕ۔ تیٚلہِ کیٛاہ فرمو جناب نبی پاک علیہ الصلوۃ والسلام؟ فرمووُکھ، واللہ یعطی، مےٚ چھُ عطا کران ذاتِ پاکہِ حضرت۔ کُس چھُس عطا کران؟ پنُن ما چھُس؟ پان ما دیُتُن؟ بلکہِ یہِ کیٛاہ فرمان؟ مےٚ چھُ عطا کران خدا۔ لیکن وانا قاسم، بٲگراون وول چھُ پانہٕ محمد رسول اللہ۔ عطا کَرِوٕ پانہٕ محمد رسول اللہ، دیٖوٕ پانہٕ محمد رسول اللہ۔ اس لیے تمی ووٚن امام احمد رضا خان فاضل بریلوی علیہ الرحمن، دوٚپُن، کون دیتا ہے دینے کو منہ چاہیے، کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا ہمارا نبی۔ دِنہٕ وول چھُ پٔزۍ پٲٹھۍ جناب محمد۔ تمی ووٚن علامہ، دوٚپُن، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ دوٚپنس، ییٚمۍ محبت کوٚر جناب محمد رسول اللہ سۭتۍ، ییٚمۍ اٹیچمنٹ تھٲو کائنات کِس پیغمبر علیہ الصلوۃ، ییٚمۍ حضوٗرن سۭتۍ محبت تھوو۔ قرآنن فرمو، من یطیع الرسول فقد اطاع اللہ۔ ییٚمۍ اللہ تعالیٰ سٕنٛدِس نبی سٕنٛز کٔر اطاعت، تٔمی کٔر اطاعت ذاتِ پاکہِ حضرت۔ سُے چھُ فرمانبردار، سُے چھُ داغدار جناب حضرت رسول کریم صلی اللہ علیہ وسلم۔ اس لیے محبت کٔرِو، پننٮ۪ن بچن دِیِو گۄڈٕنیُک چیٖز محبت نبی۔ کُس؟ حضورو فرمو صلی اللہ علیہ وسلم، ترٛےٚ چیٖز دِیِو پننٮ۪ن بچن۔ گۄڈٕنیتھ کیٛاہ دِیِو؟ محبت۔ دوٚیِم دِیوُکھ محبت اہل بیت۔ ترٛیٚیِم دِیوُکھ تلاوت قرآن۔ اس لیے گۄڈٕنِچ ترجیح پننٮ۪ن بچن کمِچ دِنۍ؟ محبت نبی، محبت۔ ییٚلہِ یِمن محبت باسہِ حضور علیہ الصلوۃ والسلامن، أسۍ کرو نہٕ گۄناہ۔ مےٚ دوٚپ گۄڈے، یِم چھِ زٕ چیٖز، اکھ گوٚو محبت نبی، بیٛاکھ گوٚو خوف خدا۔ ییٚلہِ یِم زٕ چیٖز انسان سٕنٛدِس وجوٗدس منٛز یِن، یہِ بنہِ نہٕ بے حیا، یہِ بنہِ نہٕ بے ادب، یہِ بنہِ نہٕ گُستاخ، یہِ بنہِ نہٕ حضور علیہ السلامن ہُنٛد بُرٕ بلہٕ ونن وول۔ نہ، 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 کبھی نہیں۔